السلام علیکم دوستو، امید چھِ تُہۍ ٲسِو صحت سلامت۔ ویڈیو سٹارٹس منٛز وٕچھِو تُہۍ اکھ لۄکٕٹ ویڈیو کلپ اکھ۔ منٛزباگ تہِ ہاوٕ بہٕ تِم ویڈیو کلپ، یہِ پیٖر، یہِ کٔمۍ آیہِ چھِ زَنٮ۪ن سۭتۍ یِوان پیش، کٔمۍ اخلاق سان چھِ یِوان زَنٮ۪ن سۭتۍ اور بُزرگن سۭتۍ پیش۔ کیٛاہ یہِ چھا نبی رحمت صلی اللہ علیہ وسلم سُنٛد طریٖق؟ کیٛاہ یہِ چھا صحابن ہُنٛد طریٖق؟ کیٛاہ یہِ چھا ولی خداین ہُنٛد طریٖق؟ ویڈیو سٹارٹ کرنہٕ برونٛہہ چھُس بہٕ تِمن گُزٲرِش کران، یِمن نہٕ فدائی نبی یہِ یوٗٹیوٗب چینل سبسکرایب کٔرمٕژ چھِ کینٛہہ، آز کٔرزیو ضروٗر سبسکرایب۔ گۄڈٕنٮ۪تھ بوٗزِو کینٛہہ کتھ۔ پیٖر صٲب گوٚو سُہ، ییٚمۍ سٕنٛز زبان اصل آسہِ، یُس بد اخلاق آسہِ نہٕ کینٛہہ، ییٚمِس پیٖر صٲبس شریعتس پٮ۪ٹھ نظر آسہِ۔ شریعتس منٛز چھُنہٕ کُنہِ جایہِ لیکھِتھ پیٖر صٲب گژھِ آسُن بد اخلاق، پیٖر صٲب گژھِ آسُن اخلاق دار۔ بریلی مکتب چھُ یِمن پیٖرن ٹوٹل انکار کران، یِم پیٖر بد اخلاق آسن، یِمن پیٖرن نہٕ تہذیٖب آسہِ کتھ کرنُک کینٛہہ۔ گۄڈٕ وٕچھِو لۄکٕٹ ویڈیو کلپ اکھ، یہِ پیٖر کٔمۍ آیہِ چھِ زَنہِ سۭتۍ بد اخلٲقی سان پیش یِوان۔ زَنٮ۪ن منٛز ما چھُ کانٛہہ بٔلۍ ییٚتہِ؟ بہٕ ہاوَے یہِ کیٛاہ کٲم چھُ ہاوان۔ ژےٚ چھُکھ مےٚ یِمن زَنٮ۪ن وَنان، وَن کیٛاہ چھُ؟ وَن کیٛاہ چھُ؟ ژٕ چھُکھ مےٚ تھٮ۪کان یِمن زَنٮ۪ن۔ تُہۍ وٕچھِو یہِ ویڈیو کلپ، کٔمۍ طریٖقہٕ سان چھِ بد اخلٲقی سان یہِ أکِس زَنہِ سۭتۍ پیش یِوان۔ کُس زبان درٲزی چھِ أمِس زَنہِ سۭتۍ یہِ کران؟ کٕم ناسزا لیٚکھٕ چھِ کڑان؟ بہٕ ہاوٕ نہٕ یہِ ویڈیو کلپ کینٛہہ، مگر مےٚ پیٚیہِ اَمہِ موٗجوٗب یہِ ویڈیو کلپ ہاوٕنۍ، یِمن پیٖرن نِش بٔچتو خدارا۔ وٕچھ تہٕ بیٛاکھ لۄکٕٹ ویڈیو کلپ، بُزرگن سۭتۍ کٔمۍ آیہِ چھِ پیش یِوان، کٕم لیٚکھٕ چھِ یہِ کڑان۔ یہِ ما چھُ سوٚن سوال؟ یہِ چھُ اکبر صٲبُن خاص مریض، ختمس اوس ترٛٮ۪ن دۄہن، پنُن نام ترٛووُن أتی۔ خٲر سۭتۍ چھُ سا، بیٚہہ تہٕ۔ ہے، بیٚہہ، ییٚلہِ بہٕ بیٚہناو۔ تُہۍ وٕچھِو یہِ ویڈیو کلپ تہِ وۄنۍ۔ وننُک مقصد چھُ مےٚ یہِ، اگر اَسہِ ہمساے لیٚکھ کڑان چھِ، أسۍ چھِنہٕ ٹوٹل برداشت یہِ کران۔ اگر اَسہِ کانٛہہ تہِ لیٚکھ کڑِ، أسۍ کرو نہٕ ٹوٹل برداشت کینٛہہ۔ مےٚ چھُنہٕ سمجھ یِوان، یِم اَتہِ أمِس مریض چھِ، یِم کِتھ پٲٹھۍ چھِ یہِ لیٚکھ کڑان برداشت؟ کینٛہہ اِنسان چھِ وَنان، اگر ہمساے لیٚکھ کَڑِ، برداشت کَرو نہٕ کینٛہہ۔ اگر کانٛہہ تہِ اَسہِ بدسلوٗکی کَرِ، أسۍ کَرو نہٕ برداشت کینٛہہ۔ اگر پیٖر صٲب لیٚکھ کَڑِ، یہِ چھُ آسان توٚبرُک۔ او کوٚرنوا رحم خۄدایَن، یہِ کَتہِ گوٚو توٚبرُک؟ یہِ گٔے لیٚکھ۔ یہِ نہ گوٚو نہٕ توٚبرُک کینٛہہ، تُہۍ چھِو پیٖر سٕنٛدِ لیٚکھِ تہِ وَنان، یہِ گوٚو توٚبرُک۔ تُہۍ وٕچھِو، یہِ کَمہِ طریٖقہٕ سان چھِ یہِ بد اخلٲقی کَران۔ أمۍ سٕنٛدِ مُریٖد چھِ وَنان، یہِ ہسا گوٚو توٚبرُک۔ یہِ گوٚو بَتہٕ۔ یِمَے لُکھ چھِ گژھان گُمراہ۔ ییٚلہِ پیٖر گُمراہ اوس گوٚمُت، لُکھ کَتہِ بَنَن ہدایت دار؟ مُریٖد کَتہِ بَنَن ہدایت دار؟ یہِ سَمجھزیو، پیٖر تہِ چھِ گُمراہ، لُکھ تہِ چھِ گُمراہ۔ تِم پیٖر مَتہٕ کٔرۍتوکھ مہربٲنی کٔرِتھ کینٛہہ۔ بہٕ چھُس نہٕ پیٖرَن اِنکار کَران کینٛہہ، مگر تِم پیٖر مَتہٕ کٔرۍتوکھ کینٛہہ، یِم بد اخلاق آسَن، یِم اَجہِ لیٚکھٕ پانَس آسَن کَڑان، اَجہِ لیٚکھٕ مُریٖدَن آسَن کَڑان۔ خۄدایَس کُن کَرو یِہوٚے دُعا، اے خۄدایہِ، یِمَن پیٖرَن، دجال پیٖرَن نِش بچاو۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔